تَكُونُوا أَعْوَانًا لِلشَّيَاطِينِ. شیطان سُنٛد دوس ٲسۍ زَن بَنان. شیطان سُنٛد دوس کیٛاہ گوٚو؟ عمر رضی اللہ تعالیٰ عنہ کیٛاہ کوٚر اَتہِ نَسیٖب آیا؟ مِثال کانٛہہ شخص یہِ چھُ گۄناہَس اَنٛدَر مُبتلا، أمۍ کوٚر توبہٕ، یہِ آو واپَس. اَمہِ پَتہٕ چھُ بیٛاکھ شخص یورٕ وۄتھان، یہِ چھُ أمِس پامہٕ دِوان، یہِ چھُ أمِس پٔتِم گۄناہ دَپان، ہے ژٕ ٲسٕکھ ہُہ گۄناہ کَران. یہِ شخص چھُ دَپان بہٕ چھُس بدنام، یُتھ تہِ تہٕ تیُتھ تہِ. یہِ چھُ بیٚیہِ گژھان اَتھ گۄناہَس اَنٛدَر. ییٚمۍ شخصَن أمِس پام دِژ سُہ بَنیو شیطان سُنٛد دوس، تٔمۍ کٔر شیطان سٕنٛز کٲم. بعض اوقات چھُ مسجِد اَنٛدَر اَکھ شخص یِوان، یہِ چھُ 30 وُہُر نوجوان، 40 وُہُر نوجوان، أمِس مِلیو نہٕ توفیٖق، 40 وُہٕرۍ مِلیو توفیٖق، 35 وُہٕرۍ مِلیو توفیٖق، 20 وُہٕرۍ مِلیو توفیٖق. یہِ آو مسجِد اَنٛدَر، أمۍ کوٚر توبہٕ، أمۍ دوٚپ نہ بہٕ چھُس غلط کَران، نٮ۪مازِ وَرٲے میلیم نہٕ جنت. یہِ ژاو مسجِد اَنٛدَر، أمۍ لٔج نٮ۪ماز پَرٕنۍ. یورٕ چھُ شخص وۄتھان مسجِد اَنٛدَر، کانٛہہ نٮ۪مٲز آو وۄتھان، ییٚمِس 30 وُہٕرۍ چھِ آسان نٮ۪ماز پَران گٔمٕتۍ، یہِ چھُ أمِس دَپان ژےٚ کَتہِ چھُے آز مسجِد ہُنٛد دروازٕ آمُت اَتھِ؟ چھِنا باز تِتہِ آسان، ہے ژےٚ کِتھ پٲٹھۍ، ژٕ کِتھ پٲٹھۍ چھا مسجِد اَنٛدَر آزٕ؟ ییٚلہِ أمِس بار بار چھُ یِوان یی وَننہٕ، أمِس چھُ یہِ کَتھ دِلَس لَگان، یہِ چھُ دَپان ہے اَتہِ چھِ مےٚ استحضا یِم کَران، بہتر چھُ بہٕ گژھٕ مسجِد اَنٛدَر. مسجِد اَنٛدَر کٔمۍ کوٚر یہِ؟ یہِ کوٚر نٮ۪مازِ مسجِد اَنٛدَر، گوٚو یہِ نٮ۪مازِ بَنیو شیطان سُنٛد مَدَدگار. شیطان چھُ آسان مسجِد ہِنٛدِس دروازَس تام لَوان اِنسانَس، سُہ گوٚو ناکام، أنٛدرٕ چھُ اِنسان أمِس کَڑان. تَوَے فرمو پَروَردِگارَن قُرآنِ مجیٖدَس اَنٛدَر، مِنَل جِنَّتِ وَالنَّاسِ، جِنو اَنٛدرٕ تہِ چھُ شیطان، اِنسانو اَنٛدَر تہِ چھُ شیطان. بعض اوقات چھُ اِنسان شیطان سٕنٛز کٲم کَران. گوٚو ییٚمۍ شخصَن أمِس مسجِد اَنٛدَر أمِس نٮ۪ماز پَرَن وٲلِس وَنہِ یِم کَتھٕ، یہِ ژوٚل، یہِ بَنیو شیطان سُنٛد مَدَدگار، أمۍ کٔر شیطان سٕنٛز کٲم. گوٚو عمر رضی اللہ تعالیٰ عنہ فرمو، یی لا تکونوا اعوانا للشیاطین، شیطان سٕنٛدۍ مَدَدگار بٔنۍزیو نہٕ، شیطان سٕنٛدۍ دوس بٔنۍزیو نہٕ، بٔلکہِ کوٗشِش کٔرۍزیو کہِ مُسلمان بوے گوٚژھ واپَس یُن اگر سُہ کُنہِ گۄناہَس اَنٛدَر مُبتلا چھُ. تٔمِس چھِ نصیٖحت کَر، یہِ چھُ اَسہِ اِسلام ہیٚچھناوان، نصیٖحت کَر ہوس ترٛایہِ تہٕ ٹھیٖک ترٛایہِ. فَذَکِّرْ اِنَّمَا أَنْتَ مُذَکِّر لَسْتَ عَلَيْهِم بِمُصَیْطِر. گوٚو یہِ چھُ اَسہِ اصوٗل ہیٚچھناوان اِسلام.